بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ آز چھُ اَسہِ سُنٛزل پَرُن دوٚیِم حصہٕ۔ ماسٹر جِیَن ووٚن، روٗد پٮ۪نہٕ پتہٕ چھِ فضہَس منٛز رُدٕ قطرٕ موٗجوٗد روزان۔ آفتابچہِ گاشہِ زٕژ چھِ یِمو رُدٕ پھیرٮ۪و مٔنٛزۍ بۄن وسان۔ رُدٕ قطرٕ چھِ دِوان پرٛزمٕچ کٲم۔ زٕژ چھِ رُدٕ پھیرٮ۪و مٔنٛزۍ گُزرن وِزِ ستن رنٛگن منٛز تقسیٖم سپدان۔ یِموَیو ستو رنٛگو سۭتۍ چھِ فضہَس منٛز زیٖٹھ کمان بنان۔ اَتھ چھِ وَنان سُنٛزل تہِ تہٕ رام رام بٔدرِنۍ دوٚن تہِ۔ پتھ کالہِ آسہٕ لۄکچہِ لۄکچہِ کورِ سُنٛزل وٕچھِتھ بَڑِ بَڑِ آلو دِوان۔ رام رام بٔدرِنۍ دوٗنۍ یے، رام رام بٔدرِنۍ دوٗنۍ یے۔ سٮ۪س میٛٲنۍ نِتَن اوٗرۍ یے، وٮ۪س میٛٲنۍ اَنتَن یوٗرۍ یے۔ سُنٛزلہِ ہٕنٛدۍ ستھ رنٛگ چھِ یِم۔ نمبر 1، بنفشی۔ نمبر 2، آسمٲنی رنٛگ۔ نمبر 3، نیوٗل۔ نمبر 4، سبز۔ نمبر 5، لیٚدُر۔ نمبر 6، سنگتر۔ نمبر 7، وۄزُل۔ ماسٹر جِیَن ووٚن، روٗد پٮ۪نہٕ پتہٕ چھِ فضہَس منٛز رُدٕ قطرٕ موٗجوٗد روزان۔ ماسٹر جِیَن دوٚپنکھ، روٗد ییٚلہِ پٮ۪وان چھِ، پتہٕ چھِ فضہَس منٛز، ہوہَس منٛز، آسمانَس منٛز روزان رُدٕ قطرٕ موٗجوٗد۔ آفتابچہِ گاشہِ زٕژ چھِ یِمو رُدٕ پھیرٮ۪و مٔنٛزۍ بۄن بۄن وَسان تہٕ یِموٕے رُدٕ پھیرٮ۪و مٔنٛزۍ چھِ آفتابچہِ زٕژ وَسان بۄن بۄن۔ رُدٕ قطرٕ چھِ دِوان پرٛزمٕچ کٲم۔ یِم رُدٕ قطرٕ کیٛاہ چھِ دِوان؟ یِم چھِ دِوان پرٛزمٕچ کٲم۔ پرٛزم چھِ اَکہِ قٕسمُک شیٖشہٕ۔ زٕژ چھِ رُدٕ پھیرٮ۪و مٔنٛزۍ گُزرن وِزِ ستن رنٛگن منٛز تقسیٖم سپدان۔ دَپان، یِم زٕژ ییٚلہِ پٮ۪وان چھِ آفتاب زٕژ، پتہٕ چھِ یِم رُدٕ پھیرٮ۪و مٔنٛزۍ وَسنہٕ سۭتۍ، رُدٕ پھیرٮ۪و مٔنٛزۍ گُزرن سۭتۍ گژھان ستن رنٛگن منٛز تقسیٖم۔ یِمن چھِ بنان ستھ رنٛگ۔ یِموٕیو ستو رنٛگو سۭتۍ چھِ فضہَس منٛز زیٖٹھ کمان بنان۔ دَپان، یِموٕیو ستو رنٛگو سۭتۍ چھِ بنان فضہَس منٛز اکھ زیٖٹھ کمان ہِش، زیٖٹھ تیٖر ہِش۔ اَتھ چھِ وَنان سُنٛزل۔ اَتھ کیٛاہ چھِ وَنان؟ سُنٛزل تہِ تہٕ رام رام بٔدرِنۍ دوٚن، بیٚیہِ چھِس وَنان رام رام بٔدرِنۍ دوٚن۔ پتھ کالہِ ٲسۍ لۄکچہِ لۄکچہِ کورِ سُنٛزل وٕچھِتھ بَڑِ بَڑِ آلو دِوان۔ دَپان، پتھ کالہِ برونٛٹھ، برونٛٹھمِس وقتَس منٛز ٲسۍ کورِ وٕچھان یہِ سُنٛزل تہٕ پتہٕ ٲسۍ دِوان بَڑِ بَڑِ آلو۔ کیٛاہ آلو ٲسِس دِوان؟ رام رام بٔدرِنۍ دوٗنۍ یے، رام رام بٔدرِنۍ دوٗنۍ یے۔ سٮ۪س میٛٲنۍ نِتَن اوٗرۍ یے، وٮ۪س میٛٲنۍ اَنتَن یوٗرۍ یے۔ یِہوٚے آلو ٲسِس دِوان۔ سُنٛزلہِ ہٕنٛدۍ ستھ رنٛگ چھِ۔ سُنٛزلہِ کٕم ستھ رنٛگ چھِ؟ نمبر 1 چھُس بنفشی، نمبر 2 چھُس آسمٲنۍ رنٛگ، نمبر 3 چھُس نیوٗل رنٛگ، نمبر 4 چھُس سبز رنٛگ، نمبر 5 چھُس لیٚدُر رنٛگ، نمبر 6 چھُس سنگتر رنٛگ، نمبر 7 چھُس وۄزُل رنٛگ۔ باقی والسلام۔